ربي فويل للقاسية قلوبهم من ذكر الله أولئك في ضلال مبين الله نزل أحسن الحديث كتابا متشابها مثانية تقشعر منه جلود الذين يخشون ربهم ثم تلين جلودهم وقلوبهم إلى ذكر الله ذلك هدى الله يهدي به من يشاء ومن يضلل الله فما له من هاد أفمن يتقي بوجهه سوء العذاب يوم القيامة وقيل للظالمين ذوقوا ما كنتم تكسبون آمنت بالله صدق الله المولانا العظيم سورة زمر يس كيه هفت بروت يميچ ابتدائي يمرقو چه يمن هنز اسي كيه تلاوت كري اور پنہ سطح اعتبار یمک مفہوم سمجھن کوشش کر تو بی اگر یت سورہ زمرس کن نظر تراو کہ سورہ زمر اس یہ نبی پاک صلی اللہ علیہ وسلم پہ مکی دورس من نازل سپدن اور مکی دور آسان کہ نبی پاک صلی اللہ علیہ وسلم آسان نبوتس شیم یا ستم وری ات آس پاس چھ آسان کہ یہ تمہ سات نازل سپدن اور انتہائی واریا مشکلات من تمہ سات نبی پاک صلی اللہ علیہ وسلم اور تم ساتھی آسان یمو نبی پاک صلی اللہ علیہ وسلم ہندس ات کلمس پہ ات مشنس پہ تمہ سات ایمان آسان اونمت تم واریا زیادہ سختی مز آسان واریا زیادہ قسم پرسی ہندس حالتس مز آسان تو ات دوران اللہ تعالیٰ یمن حبشاہس کن ہجرت کرنک اکہ حکم تہ دیوان اس نبی پاک صلی اللہ علیہ وسلم تمن تمہ سات نبی پاک صلی اللہ علیہ وسلم چن تمہ سات تمن سیت پان آسان کی لیکن واریا صحابی آسان یم ات ہجرتس من سیت سیت آسان تو بیئی اس یہ سورہ چھو یہ چھو نزول اعتبار چھو شیت نمبر چھاتے کے سورس اور سورہ یونسس پت چھو یہ سورہ نبی پاک صلی اللہ علیہ وسلم پہ نازل سپدمت اور بیئی چھا سورہ خاص خصوصیت یہ کہ ات من تمہیں ابتدائی احکام تصور آخرت ات من اور توحید ات من یا قرآن پاکک اکہ تذکر ات من یم مین چیز یم اسلامک مین چیز یمہ اصلی مکی صورتک یمہ مین بنیادی پہچان مکی صورتن یہ آسان باقی مدنی صورت آسان یم مدینس من نبی پاک صلی اللہ علیہ وسلم پہ سورہ نازل گئی تہذ بنیادی پہچان آسان کہ تمن من احکامات آسان زکاتک حکم آسان روزن ہند حکم آسان نمازی ہند احکامات آسان تو ام اعتبار یہ مکی تو اس یہ مدنی سور یہ خاص یمن ہنز اکہ پہچان آسان کہ یہ مفسرین ادبارس من یہ بیان کرن تو اگر ازکن آئے مبارکن کن نظر تراو یم اور یم ام بروہ آئے مبارک آس تمن کن سرسنی نظر تراو پتمیم آئے مبارک آس پتمن آئے مبارکن من ون اللہ تعالیٰ ہن کہ اس اللہ تعالیٰ سن یا دنیا من نافرمان آسی اور اس اللہ تعالیٰ سن مرضی مطابق یت کائناتس من زندگی گزار نکے تو اللہ تعالیٰ چھ یمن آئے مبارکن من یہ ونان کہ تمس کس معاملہ آسی پگہ اللہ تعالیٰ سندس عدالتس من تو قرآن پاکس من باقین آئے مبارکن من تہ لعنت اللہ والملائکہ والناس اجمعین یعنی امس آس پگہ قیامتس من اللہ تعالیٰ سن طرف تہ لعنت فٹکار آسس فرشتن ہند طرف تہ آسس فٹکار اور تمام چاہے سو زمین آسی چاہے کانہ تہ مخلوق آسی یہ امس انسانس ناراض یعنی یہ اللہ تعالیٰ سند عدالتک آسی بوڑ بار مجرم اور یہ امس ہیک پگہ اللہ تعالیٰ تت کامیاب کرت کی یہ ہیک نہ سرخ رو گھت کی تاز یہ سو انسان یم اللہ تعالیٰ سند مرضی خلاف یت کائناتس من زندگی گزار تو ون
یس ایچیم آیہ مبارکہ چھ یم آیہ مبارکہ چھ الذین یستمعون القول فیتبعون احسنہ ون چھ اللہ تعالی اچھ اپوزٹس مز تمن لکن ہن تذکر کرن یمو لکو یت کائناتس مز اللہ تعالی سن مرضی مطابق زندگی گزار یمو قرآن پاکس کن نظر تھو اور یت مز وچھک کہ اللہ تعالی کمہ آیہ چھ ونن یکی زندگی گزارن تمی آیہ گزار تمو زندگی اور پریت کن مرحلس مز دس تمو نظر کہ نبی پاک صلی اللہ علیہ وسلم ہن فرمان مبارک کیا چھ اور اللہ تعالی سن فرامین کیا چھ تمو دس یت کن نظر اور امی آئی پکنو تمو زندگی یت دنیا ہس مز تی چھ اللہ تعالی فرماون الذین یستمعون القول فیتبعون احسنہ تم لکھ یم کت چھ بوزن اس چھ عربی اس مز تہ یہ بوزمت کہ سمع تہ گو یہ کہ بوزن لیکن یت تھس کہ استمع آس تم مطلب گو کاشر پونچی کہ یعنی دل کیو کنو اس بوزن آس وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ تتھ چھن سمع گومت استعمال کیا تتھ چھ یہ استمع گومت استعمال تو یہ عربی الفاظن مز پان ونی فرق استمع گو واریا دل کیو کنو اور واریا غورسان بوزن یعنی یمن دلس مز اخ طلب آس یہن دل اللہ تعالیٰ سن کلام اور اللہ تعالیٰ سن کات بوزن خاطر بے قرار آس اللہ تعالیٰ چھ تمن متعلق یہ ونان کہ الذین یستمعون القول تم لکھ یم کات چھ بوزن القول مطلب خاص یس اللہ تعالیٰ سن کلام چھ تکیازی یت کائناتس مز چھن یت کلامس ہو کلام کہن تکیازی یہ اللہ تعالیٰ سن کلام اور یتھے اس دنیہچ لیولی پہ نظر تراو یہ قرآن پاک توگ سمجھن یہ فکر طور کہ یہ ہسا اللہ تعالیٰ سن کلام یہ قومتی کلام تمو دت ات پت کن پن زندگی تمو کر ات قرآن پاکس مطابق پن زندگی تمو دس پن زندگی ات چھپے اگر اس دنیہچ لیولی پہ نظر تراو یم بڑ بڑ سکالر وچھو اس تم اس بدل سبجیکٹن مز ماہر تو زبردست اور تم اس زبردست ماہر پنن سبجیکٹن مز لیکن یتھے تمو قران پاکس کن غور کور تمو کر پنن تمن سبجیکٹن کر چھٹی اور تمو کر وقف یم قران پاک خاطر پنن زندگی اگر اس ورلڈ لیولی پہ ونکس نظر تراو ڈاکٹر اسرار علیہ رحمہ اس پنس ات ڈاکٹری مز واریہ زیادہ ماہر اس لیکن تمس طوری فکری الذین یستمعون القول فیتبعون احسنہ یم تمہ آئی کر پن زندگی وقف کہ اس ہکو نو تمیک انداز لگائت کہ کمہ آئی کر پن زندگی قرآن پاک کن تعلیماتن پہ وقف اور سہ بالکل تت یہ کہ اس تمس پن پروفیشن آسان تک چھٹی کرن اور قرآن پاک کی یہ مشن خاطر چھو یہ دنیاس مز کوشش کرن اس ونکس تہ وچن چاہے اس موبائل چلاو یا باقی چلاو اس بالکل وچن زن چھ ڈاکٹر اسرار علیہ رحمت زند یعنی تیوتا چھ سہ یت ورلڈ لیولی پہ یا یم مسلمان وغیرہ چھ تیوتا چھ تمس تم بوزن کہ سیود چھ باسان کہ شاید یہ نفر آس نہ دنیاس مز یا آس نہ گزریومت کی یعنی یہ سیود ترن فکر کہ اللہ تعالیٰ کت کو یہند ناؤ دنیا مز تہ اور آخرتس مز روشن کر یتھے اس تہند لیکچر بوزن چھ پت یتھے اس کومنٹس وغیرہ پڑھن چھ پتمہ لٹہ اس بہ اخ ویڈیو بوز مے تہن پت اس دویو نوجوانو اس کہ تمس تہندس بارس مز کومنٹ یہ کرمت اخ اس تت مز یہ اکس یہ لیوکھمت کہ اگر غیر مسلم ونن ونکس مے ورلڈ لیولی پہ چاہون کا نمون دنیاس مز بہ کرن تمس برونٹھ کن ڈاکٹر اسرار پیش بیے اس یہ کومنٹ لیوکھمت کہ اگر اللہ تعالیٰ ہن یتھ دنیاس مز یہ آفر آس ہے دسمز کہ اگر اکس بیس ہیکو اس پن وانس دت بہ ہسا دمہ پن وانس ڈاکٹر اسرار علیہ رحمس اور بہ ونہا اللہ تعالیٰ ہس کہ یہ دینچ کام کرن ونکس میانہ سی چھ نیت کہین تہ فائدہ یہ فائدہ گوس اہندے سی تو یہ سہ مسلہ آسان یتھے یت دنیاس مز کانسہ ترن فکری چھ یہ قرآن پاک کیا چھ اور بیاکھ مثال نیو تھی ات پاکستانس مز بیاکھ فرحت ہاشمی سہ چھ مستوراتن مز تمہ آئی کام کرن حالانکہ تمس اس پن پروفیشن بدل
لیکن یُتھُے تَرَن فِکرِ چھُ یہِ اللہ تعالیٰ سُنٛد کلام چھُ اَتہِ چھُ سورُے ییٚکہِ پَنٕنۍ زِندگی چھِ مٔشِد گژھان، اِنسان چھُ مجبوٗر یَتھ قۄرانِ پاکَس پٮ۪ٹھ پَنُن زُو ییٚکہِ جان دِنہٕ خٲطرٕ تیار گژھان. بیٛاکھ مِثال نِیِو تُہۍ یُس ڈاکٹر ذاکِر چھُ، یعنی یِم کیٛاہ یِم ترٛٮ۪نوَے کیٛازِ گٔے مشہوٗر؟ یِم گٔے قۄرانِ پاک کہِ موٗجوٗب مشہوٗر. اگر نہٕ یِمو قۄرانِ پاکَس پَنٕنۍ زِندگی آسہِ ہا دِژمٕژ، یِمَن پرٛٮ۪زنایہِ ہے نہٕ دُنیاہَس منٛز کٕہٕنۍ. یہِ چھُ تیٚلہِ یُتھُے اللہ تعالیٰ ہَس سٕنٛدِس دیٖنَس پٮ۪ٹھ کُنہِ اعتبار کانٛہہ قۄربٲنی دِوان چھُ، اللہ تعالیٰ چھُ دُنیاہَس منٛز تہِ تُہُنٛد ناو روشَن کَران اور اللہ تعالیٰ چھُ ٲخرَتَس منٛز تہِ تِہُنٛد ناو روشَن کَران. یہِ چھُ اللہ تعالیٰ فرمان الَّذِينَ يَسْتَمِعُونَ الْقَوْلَ، الَّذِينَ يَسْتَمِعُونَ الْقَوْلَ، تِم لُکھ یِم غورٕ سان کَتھ چھِ بوزان. یعنی غورٕ سان کَتھ مطلب گۄڈنِچ کَتھ چھِ یِہوٚے کہِ اللہ تعالیٰ سُنٛد کلام. نبی پاک صلی اللہ علیہ وسلم حدیث پاکَس منٛز فرمان کہِ فَإِنَّ أَصْدَقَ الْحَدِيثِ كِتَابُ اللَّهِ، ساروی ہِنٛدِ کھۄتہٕ پوٚز کَتھ چھِ یہِ چھُ اللہ تعالیٰ سُنٛد کلام. وَأَوْثَقُ الْعُرَى كَلِمَةُ التَّقْوَى، اور ساروی ہِنٛدِ کھۄتہٕ مضبوٗط یۄس ییٚکہِ اَتھارٹی چھِ سۄ چھُ تَقوا. یُس تہِ یَتھ کایِناتَس منٛز تَقوٕچہِ زِندگی گُزارِ، تٔمِس چھُنہٕ یَتھ کایِناتَس منٛز کٕہٕنۍ تہِ خوف آسان. پَتہٕ چھُ نبی پاک صلی اللہ علیہ وسلم فرمان وَ خیرُ سُنَنِ سُنَّتُ محمد صلی اللہ علیہ وسلم، یَتھ کایِناتَس منٛز چھُ بہتریٖن طریٖق نبی پاک صلی اللہ علیہ وسلمَن ہُنٛد طریٖق. یُتھ طریٖق ہیٚکہِ نہٕ یَتھ کایِناتَس منٛز کٲنٛسے ہُنٛد طریٖق ٲسِتھ. نبی پاک صلی اللہ علیہ وسلم بیٚیہِ حدیث پاکَس منٛز فرماوُن کہِ وَ شَرُّ الْعَمَى عَمَلُ الْقَلْبِ، ساروی ہِنٛدِ کھۄتہٕ بدتریٖن اوٚن چھُ یَتھ کایِناتَس منٛز ییٚمۍ سُنٛد دِل ییٚکیٛاہ اوٚن آسہِ بَنیومُت. یہِ اگر کٲنٛسہِ أچھ آسن ییٚکیٛاہ أچھَن آسٮ۪س نہٕ گاش، سُہ چھُ کُنہِ اعتبار چَلان، لیکِن ییٚمۍ سُنٛد دِل سخت آسہِ گوٚمُت، اَنٮ۪ر آسہِ أہٕنٛدِس دِلَس گوٚمُت، أمِس چھُنہٕ دُنیِہُک کٕہٕنۍ تہِ ییٚکیٛاہ طاقت ہٮ۪کان سَمجٲیِتھ. تی چھُ اللہ تعالیٰ یِمَن آیہِ مُبارکَن منٛز فرماوُن کہِ اللہ تعالیٰ فرماوُن الَّذِينَ يَسْتَمِعُونَ الْقَوْلَ، یِم چھِ تِم لُکھ یِم غورٕ سان کَتھ چھِ بوزان. فَيَتَّبِعُونَ أَحْسَنَهُ، پَتہٕ چھِ أتھۍ مُطابِق پَنٕنۍ زِندگی گُزاران، أتھۍ مُطابِق چھِ پَنٕنۍ یہِ زِندگی اَتھ پٔتۍ پٔتۍ چھِ پَکناوان. اگر أسۍ یُس أسۍ لفظ استعمال کَران چھِ تِلاوَتے قُرآنِ پاک، اگر أسۍ اَتھ لفظَس کُن وٕچھو، تلا یتلو چھُ اَصلی مطلب پیٖچھے پیٖچھے چَلنا، تَتھ چھِ تِلاوَت وَنان اَوَے تِکیٛازِ یُس یہِ قۄرانہِ پاکٕچ تِلاوَت چھُ کَران، یہِ چھُ پَتہٕ وٕچھان قۄرانہِ پاکٕکۍ احکامات کیٛاہ چھِ مےٚ تقاض کَران، یہِ چھُ پَتہٕ أتھۍ مُطابِق پَنٕنۍ زِندگی گُزاران، اَوَے چھِ اَتھ تِلاوَت وَنان. وَرنہٕ چھِ قِرات وَنان اَصلی پَرنَس، تِلاوَت تہِ چھِ وَنان پَرنَس، لیکِن عربیَس منٛز چھِ واریاہ یِم باریک بیٖنی آسان، یِمَن منٛز اَکھ ییٚکہِ بیک گرٛاوُنٛڈ چھُ آسان کہِ اَتھ کیٛازِ چھِ وَنان تِلاوَت، یَتھ کیٛازِ چھِ وَنان قِرات. فَيَتَّبِعُونَ أَحْسَنَهُ، یِم چھِ اَمِچ اِتِباع کَران احسنہ، واریاہ اَصٕل اَندازَس منٛز، یعنی یِم چھِنہٕ اِتِباہٕے یوت کَران کینٛہہ، بٔلکہِ یِم چھِ اَتھ اِتِباع کَرنَس منٛز أکِس بیٚیِس پٮ۪ٹھ ییٚکہِ مان کَران. یِم چھِ وَنان کہِ یہِ چھُ ییٚمہِ آیہِ دیٖنَس پٮ۪ٹھ پَکان، بہٕ پَکہٕ أہٕنٛدِ کھۄتہٕ اَمہِ کھۄتہٕ اَصٕل پَکہٕ بہٕ أہٕنٛدِ آیہِ دیٖنَس پٮ۪ٹھ. فَيَتَّبِعُونَ أَحْسَنَهُ، تَوَے چھُ نبی پاک صلی اللہ علیہ وسلم فرماوان کہِ یعنی دُنیِہِکۍ اعتبار ٲسۍزیو تُہۍ وٕچھان ساروی ہِنٛدِ کھۄتہٕ اَدنا تٔریٖن اِنسانَس کُن، یُس دُنیِہِچہِ لٮ۪ولہِ منٛز ساروی ہِنٛدِ کھۄتہٕ اَدنا تٔریٖن اِنسان آسہِ. اگر تُہۍ دُنیِہِکۍ اعتبار اَدنا اِنسانَس کُن وٕچھِو، تۄہہِ منٛز کیٛاہ گژھِ؟ تۄہہِ منٛز گژھِ شُکرُک مادٕ گژھِ پٲدٕ. اگر تُہۍ دُنیِہِکۍ اعتبار اعلیٰ ییٚکیٛاہ ہُمِس کُن وٕچھِو، بیٖروکرٛیٹَس کُن وٕچھِو، ہُمَن کَرور بَدِ یِمَن کُن وٕچھِو، تُہۍ گٔژھِو ییٚکیٛاہ ہَسدٕکۍ شِکار گٔژھِو تُہۍ، کُنجہِ باقیَن چیٖزَن ہِنٛدۍ شِکار گٔژھِو تُہۍ، تُہۍ گٔژھِو بے سکوٗنی ہِنٛدۍ شِکار گٔژھِو تُہۍ. اَوَے چھُ نبی پاک صلی اللہ علیہ وسلم فرمان کہِ دُنیِہِکِس معاملَس منٛز گٔژھِو تُہٕنٛز کَنڈِشَن گژھِ یہِ آسٕنۍ، لیکِن یُتھُے ٲخرَتُک معاملہٕ آسہِ، تۄہہِ گژھِوٕ بٔڑِس سے بٔڑِس یہِ نیک اِنسانَس کُن نظر آسٕنۍ، تۄہہِ گژھِوٕ بوٚڑ سے بوٚڑ ٹارگیٚٹ ییٚکہِ بٕتھِ آسُن. اگر تۄہہِ یہِ بوٚڑ ٹارگیٚٹ آسِوٕ، تُہٕنٛدِس دِلَس منٛز آسہِ تَمے آیہِ تَڑپ، اور تۄہہِ یُتھُے نٮ۪مازِ ہُنٛد معاملہٕ آسہِ، تُہۍ گٔژھِو نہٕ کُنہِ تَمہِ ساتہٕ کنجوٗسی ہِنٛدۍ شِکار کینٛہہ، تُہۍ گٔژھِو نہٕ سُستی ہِنٛدۍ شِکار کینٛہہ، بٔلکہِ تۄہہِ آسِوٕ اَکھ عجیٖب کیفیت آسِوٕ تۄہہِ ییٚکہِ دِلَس منٛز. یُتھُے یہِ دِلَس منٛز یہِ کیفیت پٲدٕ چھِ گژھان، اِنسانَس چھُ سَمٕجھ یِوان کہِ ایمان کیٛاہ چھُ. بہٕ چھُس أکِس
سکالر سن تہ برو کن کن سات کن سات تذکر کرن ابن القیم علیہ رحمہ سو فرماون کہ دپن اسلافو مز تم تاریا گزریمت یم بڑ بڑ سکالر تمو مز تم تزریمت کہ یمن اللہ تعالی ہن ایمان دولت اس عطا کرمت اور تمن اس امی ایمان مٹھاس تہ پنس ات یہ کہ جسمس مز لب تم کن سات کریک دیوان تم کریک کن سات دیوان کیا ونان دپن اللہ تعالی ہس اے ربا کوتا مز یت ایمانس ابن القیم علیہ رحمہ فرماون کہ سیود تم یعنی یت کھنڈس زبردست مز باسان یت کہ باقی یہ من میون مز باسان اس یت ایمانس پہ محنت کران اس پن دل بدلاون اس پن اچھ بدلاون اس پن کن بدلاون ابن القیم علیہ رحمہ فرمان کہ واریہ تم گزریمت یم زور کریکھ اس دیوان کہ کوتا مز یت ایمانس یہ تیلی یل انسان یت یت پت کن انسان پنن یکی پنن ٹائم چھ دیوان پنن قربانی چھ دیوان تمس چھ پت تمچ عظمت تیوان اور تمک مٹھاس تہ چھ اللہ تعالی تہندس تہ جسمس مز تراون اور تمک اثرات چھ تمس پت محسوس گسن تی چھ اللہ تعالیٰ فرمان فیتبعون احسنہ یم چھ واریہ اصل اندازس مز امچ اتباع کرن اولئک الذین ہداہم اللہ اللہ تعالیٰ فرمان کہ یمے چھ تم لکھ یم اللہ یمن اللہ تعالیٰ ہن ہدایت چھ کوٚرمت و اولئک ہم اول الالباب اور یمے چھ تم لکھ یم یت کائناتس مز عقل وال چھ اللہ تعالیٰ یمن آیتن مز یہ فرماون کہ یتھے تھی آخر زمانس مز زندگی گزاریو تہ نش آسن بڑ بڑ فتنہ آسن تہ برو کن تہ آسو سوئی یہ کہ کامیاب باسن تہ آسو سوئی یہ کہ واریہ اصل باسن کہ اس دنیائی اعتبار واریہ یم سن لائف سٹائل واریہ زیادہ اصل آسے لیکن اللہ تعالیٰ فرماون کہ اس دین کے اعتبار اللہ تعالیٰ ہس قریب آسے نبی پاک صلی اللہ علیہ وسلم ہندس طریقس قریب آسے سوئی ہسا چھو اللہ تعالیٰ ہس نزدیک چھو سوئی یہ کہ ہدایت وول اور اللہ تعالیٰ ہس نزدیک چھو سوئی عقل وول اور سو چھن عقل وول کہ یم دنیا ہس یہ کہ پنن توجہ دیت اور یم پنن آخرت مشرو یہ چھو اللہ تعالیٰ یمن آئے مبارکن مز فکر تارن پتہ چھو اللہ تعالیٰ فرمان افمن حق علیہ کلمت العذاب افمن حق علیہ کیا تم لکھ یمن پہ ثابت گو اللہ تعالیٰ سن عذاب و کلم یمن پہ ثابت گو اللہ تعالیٰ فرماون یمن پہ ثابت گو اللہ عذاب و کلم یمن پہ ثابت گو اف انت تنقذ من فی النار کیا تی ہیکو کا تم پگہ امی اف انت تنقذ کیا تی ہیکو کا تم بچوئت من فی النار یم جہنمس مز آسن یہ نبی پاک صلی اللہ علیہ وسلم ون ون اے نبی پاک صلی اللہ علیہ وسلم تہ برو کن تم صحابہ تمو سارے یمو سوری کی قربان کور امی دین کی خاطر امی قرآن پاک کی خاطر اور تہ مز تم تمو نز یہ کت قبول کر کی تیسو تہند خاطر واریہ زیادہ بے قرار گسن اور قرآن پاکس مز اللہ تعالیٰ فرماون لعلک باخع نفسک علی آثارہم ان لم یؤمنوا بهذا الحدیث یا صفا یتھے نبی پاک صلی اللہ علیہ وسلم واریہ زیادہ پریشان ایسے آسن کیازی ایسے پریشان آسن تکیازی یتھے تم لکن ہنز بد عملی ایسے وچھن یتھے تم لکن ہنز خرافات ایسے وچھن نبی پاک صلی اللہ علیہ وسلم ہن قلب مبارک اس واریہ زیادہ غمگین گسن کہ یم دجن پگا نارس مز جہنمس مز دجن یم نبی پاک صلی اللہ علیہ وسلم اس نے برداشت گسن کہ نبی پاک صلی اللہ علیہ وسلم واریہ زیادہ یہند اعتبار پریشان گسن بلکہ سیرت نگار یہ لکھن کہ تاریخ ہیکن تمہ اوشک ہیکن احاط کرت کی اس نبی پاک صلی اللہ علیہ وسلم ہند چشمان مبارک اس اوش وتمت اور اس مکچن وادین مز تت زمینس مز اوش یہ کہ تت جذب گومت اور اس مدین چن گلین مز نبی اللہ علیہ وسلم ہن اوش جذب گومت کت غمس مز امت کس غمس مز کت غمس مز آخر زمان کس یمس نوجوان سندس غمس مز کہ یعنی یس آخر زمان کم فتن آسن آخر زمانک فتن گس نمس
پانس نش کریں کہ ہم گس نہ ایمان ختم کریں کہ یہ نبی پاک صلی اللہ علیہ وسلم ہند غم آسن یس تہذ قرن آسن اور تیچ یت مز اللہ تعالیٰ فرمان افمن حق علیہ کلمۃ العذاب تو اگر اس بی قرآن پاکس کن ات نظر تراو کہ یت تبارک اللہ جی اس مز اللہ تعالیٰ فرمان واذا القوا فیہا سمعوا لہا شہیقا وہی تفور اللہ تعالیٰ فرمان یتیم جہنمی جہنمس مز ین تراون واذا القوا فیہا سمعوا لہا شہیقا تو دپن جہنمس آسن تم سات تم کریک گسن جہنم آس کریک دیوان لہا شہیقا وہی تفور تو عربی یم زانن وول چھ مفسرین ون شہیق چھ ون کھر سنز آواز عربی اس مز چھ یم قرآن پاکس مز چھ زلفظ استعمال گومت اکھ چھ ظفیر گومت استعمال بیاکھ چھ شہیق گومت استعمال ظفیر چھ ونن یس یس کھر گوڈنیت آواز چھ کڑن یمی آواز سۭتۍ سُہ ابتدا چھ کرن اور شہیق چھ ونن یس آخرس پیٹھ یتھ پیٹھ تہنز آواز ختم چھ گژھن اللہ تعالیٰ فرماؤن کہ جہنمس آسن امی آئے گس آسن جہنمس کریک گسن لہا شہیقا وہی تفور پت اللہ تعالیٰ فرماؤن تقاد تمیز من الغیز جہنم آسی ات شرارتس مز ات خوفس مز کہ قریب چھو سا فٹے یعنی جہنم آسی پھٹنس تیار تقاد تمیز من الغیز کلما القی فیہا فوج سالہم خزنتہا الم یاتکم نذیر یس یس جماعت ات جہنمس مز گسی یمن ونی امیک جہنمک ذمہ دار کلما القی فیہا فوج سالہم خزنتہا الم یاتکم نذیر کیا تہ نش آو نا کانہہ خبردار کرن وول کیا تہ تگو نا پنن پان امی جہنم کے عذاب نش بچاون القی فیہا سالہم خزنتہا الم یقالوا بلا قد جاءنا نذیر فکذبنا وقلنا ما نزل اللہ من شیء ان انتم الا فی ضلال کبیر تم ونین اس نش آیو خبردار کرن وول لیکن اس باسیو تمہ سات دنیا مز بدل چیزس چھ حقیقت اور دنیا چھ حقیقت اس باسیو نہ اسلامس مز پذر کی پت یہ کہ اللہ تعالیٰ فرماؤن کہ یم جہنمی کیا ونین پت یم دن پت پنس ڈیکس سنج پت ونین قالوا لو کنا نسمع او نعقل ما کنا فی اصحاب السعیر یم دن کریک ات جہنمس مز کاش اس یکی یہ کلام اللہ بوزمت آسہ کاش اس پن عقل آسہ کام ہمز ما کننا فی اصحاب السعیر اس ہاساو نہ تیل یت جہنمس مز کی اس تہ آساو تیل یکی جنتس مز یہ چھ اللہ تعالیٰ قرآن پاکس مز یہ کیفیت بیان کرن تی چھ اللہ تعالیٰ فرمان افمن حق علیہ کلمۃ العذاب کیا یمس پیٹھ یکہ عذاب یہ کلمہ کت ثابت گئی اف انت تنقذ من فی النار کیا تو یہ ہیکو نا بچائت سو یوس یکہ نارس مز آسہ مطلب چھ اے نبی پاک صلی اللہ علیہ وسلم یمس متعلق اللہ تعالی ہن جہنمی لکھ سو ہیکن پگاہ یکہ جہنمس نش یل گسیت کہ سو آسہ کہ جہنم سی مز اگر اس یکہ ابو طالب سن آخری ایامن کو نظر تراو یتھی نبی پاک صلی اللہ علیہ وسلم از باسن چھ ابو طالب چھ آخری لمحاتن مز امس چھ ون دنیا مز نیر نبی پاک صلی اللہ علیہ وسلم چھ تمہ سات ابو طالبس نش گسن یہ چھ سورہ قصص مز تہ آیت انک لا تہدی من احببت ولکن اللہ یہدی من یشا انک لا تہدی من احببت اے نبی پاک صلی اللہ علیہ وسلم تو یہ ہے کہ انہوں تمس ہدایت دیت کہ یمس متعلق تو یہ چھو گوڈنیت گیس اللہ تعالیٰ تمس متعلق یہ سن کہ یہ چھا ہدایت اس قابل کننا تو سیرت اس مز ایون کہ نبی پاک صلی اللہ علیہ وسلم چھو ابو طالب اس نش گسن سیرت اس مز یہ وضاحت کہ تیتھا چھو ابو جہل تے آسن نبی پاک صلی اللہ علیہ وسلم چھو ابو طالب اس ون اے ابو طالب سون یہ صرف ون سا لا الہ الا اللہ بکر صف بن اللہ تعالیٰ ہس اے ربا اس مون چچ باب یم واریہ سختی میانہ خاطر تجھے واریہ زیادہ سختی چھو ابو طالب نبی پاک صلی اللہ علیہ وسلم ہندس دفاع مز تلان اس ہیکو نا تمیک انداز کرت کہ ابو طالب کتا سختی چھو تلان یتھی نبی پاک صلی اللہ علیہ وسلم ڈائن ورین شعب ابی طالب چھ گاٹی مز آسن چھو
اور ڈاین ؤری ؤرین چھُ پنہٕ ؤتھر کھیٚوان ییٚکیٛاہ نبی پاک صلی اللہ علیہ وسلم تہٕ بیٚیہِ تِم صحابہ یِمو تمہِ ساتہٕ اسلامٕچ یہِ دولت قبوٗل چھِ آسان کٔرمٕژ، ابوٗ طالب چھُ سۭتۍ سۭتۍ آسان، حالانکہِ یہِ چھُنہٕ مُسلمان آسان کینٛہہ، یہِ چھُنہٕ مُسلمانن ہِنٛدِس صفس منٛز آسان کینٛہہ. یِم تمام احساسات چھِ نبی پاک صلی اللہ علیہ وسلمن یاد آسان، اور نبی پاک صلی اللہ علیہ وسلم چھُ ابوٗ طالبس ونان، اے ابوٗ طالب ژٕ ون صرف لا الہ الا اللہ. لیکن یُتھُے ابوٗ جہل چھُ بوزان، ابوٗ جہل چھُ ابوٗ طالبس ونان، اے ابوٗ طالب کیٛاہ ژٕ ترٛایِکھا أکِس کَتھِ پٮ۪ٹھ، ترٛایِکھا ژٕ پوٗرٕ زندگی ہِنٛز محنت لاتٕچ مناتٕچ، ژٕ ترٛایِکھا تِہُنٛد سُہ مِشن ترٛایِکھا ژٕ؟ تہٕ یِم تمام کَتھ مَدِ نظر تھٲیِتھ چھُ ابوٗ طالب سُہ چھُنہٕ لا الہ الا اللہ پَران کینٛہہ. اور اللہ تعالیٰ نبی پاک صلی اللہ علیہ وسلمن ونان، اے نبی پاک صلی اللہ علیہ وسلم، ییٚمۍ یہِ دولت قبوٗل کٔر سُے ہیٚکہِ پگاہ امہِ نارٕ نِش بٔچِتھ. ییٚمِس نہٕ یہِ دِلس منٛز قۄرانہِ پاکٕچ عظمت آیہِ، چانہِ طٔریٖقٕچ عظمت آیہِ، چانہِ ناوٕچ عظمت آیہِ، سُہ ہیٚکہِ نہٕ پگاہ امہِ جہنم کہِ عذاب نِش ہیٚکہِ نہٕ سُہ بٔچِتھ کینٛہہ. تی چھُ یتھ منٛز اللہ تعالیٰ فرمان، افا من حق علیہ کلمت العذاب، ییٚمِس پٮ۪ٹھ ثٲبِت گوٚو عذابُک کلمہٕ، اف انت تنقذ من فی النار، کیٛاہ تُہۍ ہیٚکِو نہ سُہ بچٲیِتھ امہِ جہنم کہِ عذاب نِش؟ سُہ ہیٚکہِ نہٕ جہنم کہِ عذاب نِش بٔچِتھ کینٛہہ. یہِ چھُ یہِ چھُ یِمن آیہِ مُبارکن منٛز اللہ تعالیٰ فرمان. پتہٕ چھُ اللہ تعالیٰ فرمان، لاکن الذین تقوا ربہم، لیکن تِم لُکھ یِمو تقوا اختیار کوٚر، یِم پنٛنِس رۄبَس کھوٗژۍ. تقوا چھُ مطلب کھوژُن، تقوا چھُ عربس منٛز استعمال تہِ گژھان کہِ مطلب کہِ حضرت عمر رضی اللہ تعالیٰ عنہ امہِ چہِ تشریح منٛز ونان کہِ تقوا کتھ چھُ ونان، یعنی اگر انسان کنڈٮ۪ن ہِنٛدِ وادی منٛز پکہِ اور پتہٕ آسن تٔمِس پلو لٲگِتھ اور تٔمِس آسہِ خوف کہِ اگر اتھ منٛز میون کانٛہہ تہِ پلو روٗٹِتھ گوٚو مےٚ ہیٚکن سٲری پَلو ژھیٚنِتھ، تہٕ یہِ کَمہِ ہُشٲری سان پَکہِ، یہِ کَمہِ ہُشٲری سان پَکہِ؟ وَننُک مطلب چھُ یِہوٚے، تقوا چھُ یِہوٚے، دُنیاہَس منٛز چھُ أکِس اِنسانَس أتھۍ اَندازَس منٛز پَکُن، مےٚ گوٚژھ نہٕ یَتھ کایِناتَس منٛز اللہ تعالیٰ ناراض گژھُن کینٛہہ. اگر بیٚیہِ باریک بیٖنی سان وٕچھو، تقوا عربہٕ کِس معاشرَس منٛز کَمہِ اعتبار؟ عربہٕ کٮ۪ن لُکَن ٲس ژادَر آسان لٲگِتھ، تِمَن اوس نہٕ ییٚمہِ آیہِ یہِ سُیِتھ آسان کینٛہہ، تِمن ٲس ژادر آسان لٲگِتھ، سۄے ٲسٕکھ ییٚکیٛاہ ؤلِتھ آسان، اور تِہنٛدے اعتبار یِوان سمجاونہٕ، اگر تِمن کُنہِ کٔنڈِس منٛز یہِ ژادر روٗٹِتھ گژھِ ہا، امہِ مطلب گوٚو تِم گژھِ ہن سٲری گژھِ ہن تہِ سورُے بدن گژھِ ہا تِہُنٛد برہن، امہِ مطلب گوٚو امہِ کنڈِچہِ وادی منٛز تِم کِتھ کٲٹھۍ آسہِ ہن پکان، تِم کمہِ ہُشٲری سان آسہِ ہن پکان. امہِ اعتبار یِوان وننہٕ کہِ یعنی تقوا کتھ چھِ ونان، اور تقوُک اعتبار زندگی گُزارٕنۍ یتھ کایناتس منٛز کتھ چھِ ونان. تی چھُ اللہ تعالیٰ فرماوان کہِ یُس کھوٗژ پننِس رۄبس، لہم غُرَفٗم مِن فوقِہا غُرَفٗم مبنِیَّہ، یِہنٛدِ خٲطرٕ آسن بالا خانہٕ، آسن کمرٕ آسن جنتس منٛز، غُرَفٗم مبنِیَّہ، تِم آسن تعمیٖر آمٕتۍ کرنہٕ، تِم چھِ بنٲومٕتۍ ییٚکیٛاہ اللہ تعالیٰ ہن یِہنٛدِ خٲطرٕ تِم کمرٕ، تجری مِن تحتی حل انہار، یِمن بٔنۍ کِنۍ آسن نہرٕ جٲری. یہِ نہرٕ جٲری یہِ سمجھِ عربٕکۍ لُکھ سمجھن یِمن ییٚکیٛاہ رٮ۪تھ برونٛٹھ پننِس آبس مُتعلِق چھُ پیٚوان سونٛچُن، یتھ منٛز انتِہٲیی زیادٕ گرمی چھِ آسان، اور یِمن عربہٕ کٮ۪ن لُکن یِمن ییٚکہِ برونٛہہ کالہِ یا وٕنکیٚس تہِ تریشہِ ہُنٛد واریاہ زیادٕ احساس، یا تِم ییٚکہِ علاقہٕ یِمن منٛز واریاہ زیادٕ گرمی چھِ آسان، تِمن چھُ یِوان وننہٕ اتھ باغس منٛز یِمن کمرن سۭتۍ آسوٕ تۄہہِ آسنو تِم نہرٕ جٲری، تۄہہِ گژھوٕ نہٕ اتہِ تریشہِ ہُنٛد اور تریشہِ ہُنٛد کٲنٛسہِ احساس گژھوٕ نہٕ تۄہہِ کینٛہہ، تۄہہِ آسوٕ مہیا اتہِ تریش. یِم ہیٚکن یہِ سمجھِتھ کہِ تریشہِ ہِنٛز نعمت کۭژاہ بٔڑ نعمت چھِ. یِمن چھُ یِوان وننہٕ کہِ اتھ باغس، یِمن کمرن سۭتۍ آسہِ واریاہ بہتریٖن اندازس منٛز تریش، یِم ہیٚکن زیادٕ سانہِ کھۄتہٕ زیادٕ ہیٚکن یِم امہِ نعمتُک احساس کٔرِتھ. اوے چھُ عربیس قۄرانہِ پاکس منٛز بار بار یِوان وننہٕ، تجری مِن تحتی الانہار، تِکیازِ عربس منٛز اوس نہٕ تمہِ تتھ زمانس منٛز تریشہِ ہُنٛد کانٛہہ انتظامٕے اوس نہٕ.
اور تم ایس تریش خطر ایس تم واری زیادہ ترسن آسن تو تمن یون یہ فکر تارن یعنی غرف مبنیت تجری من تحت الانہار نبی پاک صلی اللہ علیہ وسلم حدیث مز فرماون کہ نہر کم چن دھد چن نہر مس چن نہر اور باقی یم قیمتی سے قیمتی شراب آسن تہذ نہر تمچہ نہر آسن اور جنت کی شراب سے ڈل نکہ یہ دماغ ڈل نکہ سو آس روح افزا سو آس انسانس طاقت دن وول شراب امس نوجوانس کیا یہ ون اے نوجوان دنیا من چھت سے قربانی دسم ات گلیز ترین شرابس کن تجت نچے کہ پانی نظر دنیا مز کی ول جنتس مز دمائی چا بو سو شراب یم سیت نچے کہن تی ذہنی فطور یہ کہ کہن تی ذہنی فطور یہ نچے کہ سو اس چانی جسم خاطر واری زیادہ اصل تی چھو اللہ تعالی فرمان تجری من تحت الانہار ات بن کی نیاسن نہر جاری اگر اس بی حدیث پاکس کن نظر تراو حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمان کہ نبی پاک صلی اللہ علیہ وسلم فرمو یم جنت کی یم بالا خان یم آسن یم کمر آسن یم کتیا خوبصورت آسن نبی پاک صلی اللہ علیہ وسلم فرمان دنیا چھو آمت بناونی یم رب سیت یم میچ سیت اے جنتیو جنتس کن کریو طلب اور جنت منگیو اللہ تعالیٰ حس نبی پاک صلی اللہ علیہ وسلم فرمان جنت چھو آراست آمت کرن سن سیت جنت چم سیر آسن تم آسن سن سنز تم آسن چاندی ہنز نبی پاک صلی اللہ علیہ وسلم یت فرماون یس یکی جنت یس یکی زین آسی من کمرن ہنز ساس کستوری خوشبو سیت ساس واری زیادہ قومتی خوشبو نبی پاک صلی اللہ علیہ وسلم فرمان یس امیچ روڑ آسی یس امیچ روڑ آسی سکمیچ آسی ساس لالو جواہراتن ہنز آسی سر روڑ آمز بناون نبی پاک صلی اللہ علیہ وسلم فرماون یس امیچ میچ آسی سا کمیچ آسی سا اس کونگچ یکی کرمچ اللہ تعالیٰ ہم تیار یشو نبی پاک صلی اللہ علیہ وسلم احادیث مبارکن مز فرماون کہ تاکہ یس یہ دنیا ہو غفلت زد انسان چھو یہ گوسن دنیا ہس پت کن گوسن یہ پنن ایمان ختم کرن کہ پنن کردار گوسن یہ دنیا ہس پت کن ختم کرن یشو نبی پاک صلی اللہ علیہ وسلم احادیث مبارکن مز فرماون پتہ اللہ تعالیٰ فرمان وعد اللہ وعد اللہ یہ پوز وعدہ نبی پاک صلی اللہ علیہ وسلم بیت حدیث پاکس مز فرمان یہ جنتس مز انسان پلو لاگ سہ روز تیتھے سہ گھس پرون کی امس پی نم آئی بدلونی ضرورت کی ہاں اگر امس اگر یہ بلاک بدل قیمتی لباس تمے سات کرس سہ اللہ تعالیٰ مہیا امس پی نم خطر کماون کی نبی پاک صلی اللہ علیہ وسلم فرماون یس تتچ عمر آس وانس آس یہ نوجوانی ہز ترہ وری وانس سہ انتہائی طاقت وانس بزرگ آس خیال اور بچپن آس خیال نبی پاک صلی اللہ علیہ وسلم فرماون کہ ات پت کن پز اکس مسلمانس پن نوجوانی پن زندگی پز ات پت کن ختم کریں ات قرآن پاک سمجھنس پت کن پز پن زندگی ختم کریں تاکہ اللہ تعالیٰ کری جنت نصیب تی چھو اللہ تعالیٰ فرماون وعد اللہ لا یخلف اللہ المیعاد یہ چھو اللہ تعالیٰ سن وعد اللہ تعالیٰ چھن پنن وعد خلافی چھن اللہ تعالیٰ کرن کی اللہ تعالیٰ کیا چھ ون اللہ تعالیٰ ونن کہ دنیاس من چھو تہ واریہ آسن یم تہ بڑ بڑ وعد چھو دیون کن سات چھو تہ مول تہ وعد کرن کن سات چھو تہ موج تہ وعد کرن کن سات چھو تہ یکہ پنن عزیز و اقرابا فرینڈ سرکلس مز تہ بڑ بڑ وعد آسن تہ چھو دنیا بڑ بڑ افسر اور ملک بڑ بڑ سربراہ تہ وعد کرن لیکن تم وعد چھ گاہے بگاہے پھٹن تمن مز چھن سچائی آسن کی اللہ تعالیٰ فرماون یس اللہ تعالیٰ وعدہ کر ات من کان خلاف آسن کی یہ حتمی آسن اور ات من ہیکن کان شک شک و شبہ آست کی لہذا اے مسلمان ٹھے پزی ات وعدس مطابق نظر تراون کہ اللہ تعالیٰ سن یس وعد سہ پزیور وعدہ ٹھے پزی نا ات وعدس برعکس بدل لکن ہندین وعدن کن نظر تراون کہ تی چھ اللہ تعالیٰ فرمان لا یخلف اللہ المیعاد
اللہ تعالیٰ چھن ات وعدس خلاف کرن کی پتہ چھ اللہ تعالیٰ فرمان الم تر ان اللہ انزل من السماء ماء یہ اللہ تعالیٰ سو اللہ تعالیٰ انزل من السماء ماء یم اللہ تعالیٰ ہن آسمان پیٹھ یم اللہ تعالیٰ ہن آسمان پیٹھ رود وول یم اللہ تعالیٰ ہن آسمان پیٹھ یم چھ زل لفظ قرآن پاکس میں استعمال گسن یم لگن اس بکار تہ یم چھ زل لفظ استعمال گسن سما تو بیس سماوات یتھس تہ قرآن پاکس من سما استعمال آسہ سہ چھ اکثر 99% چھ آسان سہ عبر کس معنی اس من یتھس سماوات آسہ لفظ سہ چھ تتھس آسمان کس معنی اس من آسان یتھس تہ قرآن پاکن ونمت چھ انزل من السما انزل من السما سہ چھ تتھس عبر کس معنی اس من آسان تو یہ چھ بہترین کت اس یاد پز تھاون تو تی چھ اللہ تعالیٰ ون الم تر ان اللہ انزل من السماء ماء یہ چھ اللہ تعالیٰ یم آسمان پیٹھ رود وول آب وول اس ہیکو ات ون ترجم کرت کہ یم یم عبر پیٹھ یکہ رود وول تکیازہ یہ اصلی حقیقت چھ امس یہ فسلکہ ینابیع پتہ یتھے یہ رود ووت اور پتہ بنے یہ واریا سر سبز بنے یہ بنے پختہ یہ کھیتی مسفرہ پتہ بنے یہ زرد ثم یجعلہ حطاما اور پتہ بنیو وقت چور چور بنیو وقت ان فی ذلک لذکرہ لأولی الالباب بے شک ات مز عقل والن ہند خاطر واریا بڑ نصیحت یہ اللہ تعالیٰ فرمان کہ یہ آیہ مبارکہ کیاز کر اللہ تعالیٰ نے اتھس بیان گۄڈنیتھ یہ یعنی اللہ تعالیٰ فرمان کہ اس یہ ما چھ اگر اس یم آس مے ام برو تہ ونمت کہ اس آب چھ اس آبس مز وچھن ات مز چھن کہین تہ کلر ات مز چھن کہین تہ مشو ات مز چھن کہین تہ رنگ اللہ تعالیٰ فرمان کہ بسا اوقات مہ ٲسِو تُہۍ دُنیاہس مز یہ ونان کہ ات آبس کیاز نہ رنگ ات آبس کیاز نہ مشک ات آبس کیاز نہ یتھ کٲٹھۍ یہ کہ باقی دُنیہکٮ۪ن ہُہ پٲٹھۍ ات چھِ جوابات آمٕتۍ دِنہٕ اللہ تعالیٰ سٕنٛدٮ۪ن یِمن انعاماتن پٮ۪ٹھ اللہ تعالیٰ فرمان اے انسان ژٕ دِ أتھۍ آبکِس نعمتس کُن تہِ دِ ژٕ نظر اگر اتھ آبس کانٛہہ رنٛگ آسہِ ہا دُنیاہس منٛز مُفسریٖن ونان اور جدید محققیٖن ونان دپان اگر اتھ آبس کانٛہہ کلر آسہِ ہا دُنیاہس منٛز یِم تہِ نعمتہٕ آسن چاہے سُہ دانٕچ نعمت آسہِ ہا سنترٕچ نعمت آسہِ ہا یِمن تمامن آسہِ ہا تیٚلہِ اکوے کلر یِہُنٛد کلر آسہِ ہا نہٕ تیٚلہِ یہِ کہِ الگ الگ کینٛہہ اگر اللہ تعالیٰ ہن یتھ دُنیاہس منٛز آبس کلر آسہِ ہا تھوٚمُت اگر اللہ تعالیٰ ہن اتھ آبس مزٕ آسہِ ہا تھوٚمُت تیٚلہِ دُنیہِچن تمام نعمتن آسہِ ہا اکوے مزٕ یہِ انسان گژھِ ہا تیٚلہِ مُشکہِ أمِس لگہِ ہا نہٕ تیٚلہِ اللہ تعالیٰ سٕنٛدٮ۪ن یِمن نعمتن مزٕ کینٛہہ اور اگر یِمن ییٚکہِ کانٛہہ اگر اتھ آبس کانٛہہ مُشک آسہِ ہا دُنیہِکۍ یِم تمام میوٕ چھِ یِمن آسہِ ہا اکوے مُشک گوٚو یہِ کہِ اگر أسۍ اللہ تعالیٰ سٕنٛدِس اَتھ تخلیٖقَس پٮ۪ٹھ نظر کَرو کہِ یعنی کۭژاہ نعمتہٕ چھِ یِم اللہ تعالیٰ سُنٛد اگر أسۍ مرنہٕ کِس دَمَس تانۍ صرف أتھۍ نعمتَس أکِس صرف کَلہٕ نِمرٲیِتھ روزو پَتہٕ چھُ یہِ اللہ تعالیٰ فرماوان یہِ یعنی اَتھ رُدَس کُن تہِ نظر یِہوٚے مِثال چھُ فِٹ کَران اللہ تعالیٰ ییٚکیٛاہ یَتھ اِنسانَن ہِنٛزِ زِندگی پٮ۪ٹھ ییٚکیٛاہ بیان اللہ تعالیٰ فرمان کہِ اَتھ آبہٕ سٕنٛدِ ذٔریعہِ چھُ اللہ تعالیٰ مُختلِف زِراعت وجوٗدَس منٛز اَنان تَتھ زِراعتَس کیٛاہ چھُ آسان تَتھ چھُ ییٚکیٛاہ گۄڈنٮ۪تھ چھِ سۄ تھل آسان پَتہٕ چھُ سبزار آسان پَتہٕ چھُ طاقت آسان پَتہٕ چھُ تَتھ زَردیار پھیران اور پَتہٕ چھُ تَتھ چوٗرٕ چوٗرٕ گژھان سُہ چھُ زٔمیٖنَس منٛز ختم گژھان یہِ مِثال چھُ اللہ تعالیٰ یَتھ بُنیادَس پٮ۪ٹھ فِکرِ تارنہٕ کہِ دُنیاہَس منٛز تہِ چھُ یہِ نوجوان آسان أمِس چھُ نوجوانی منٛز یہِ باسان کہِ بہٕ روزٕ شاید نوجوانٕے أمِس چھَنہٕ بُجرَس کُن نظر آسان کینٛہہ اور یہِ چھُ اَتھ غفلتَس منٛز آسان أمِس چھُ یہِ مٔشِد آسان گوٚمُت بہٕ چھُس کُنہِ ساتہٕ بَچہِ اوسمُت دُنیِہِچ مٔستی دُنیِہِچ غفلت چھِ أمِس سورُے یہِ مٔشراوان اللہ تعالیٰ أمِس وَنان أمِس اِنسانَس وَنان اے اِنسانہٕ یَتھ اللہ تعالیٰ سٕنٛدِس یَتھ زِراعتَس پٮ۪ٹھ کُن دِ نظر ژٕ تہِ چھُکھ یِتھَے کٲٹھۍ اوسمُت یُس زِراعت ژٕ پنٛنیو اَتھو ییٚکہِ وَوان چھُکھ پَتہٕ تَمِکۍ مُختلِف سِٹیج چھِ وٕچھان پَتہٕ تَمیُک ییٚکہِ ژٕ چھۄمبان چھُکھ سُہ چھُ بِلکُل زٔمیٖن بوس گژھان تَمیُک نامو نِشان چھُنہٕ آسان کینٛہہ اللہ تعالیٰ أمِس نوجوانَس تہٕ اِنسانَس وَنان اے اِنسانہٕ چانہِ زِندگی ہُنٛد اِختِتام تہِ چھُ یِہوٚے چانہِ زِندگی ہُنٛد اِختِتام تہِ چھُ یِہوٚے ژےٚ آسی دُنیاہَس منٛز ختم گژھُن
اور یتھ دنیاہس مز آس نا پتہ چون ناو ہین وول کہین الا یہ کہ چہ آس تقوی کس بنیادس پہ پن زندگی گزار. اگر اس نظر تراو پنس یس اس پن جنریشن چھ مے آس پائی میون بڑ بب کس چھ پتہ آس مے پائی تہند ناو آس مے پائی پت ترے ژور پشت پتہ آس نا مے پنس پشتس کن نظر کی ای مطلب گو مے چھن پائی تم کم لک اس یتھ دنیا ام مطلب گو یتھ سان پت زرین اسو نسے یتھ دنیا مز یاد اسو قصے پاری نا آسو اس بنے مت بالکل یعنی سون اس یہ خاندان آس سانس خاندانس مز تس نئی کہ میان ناوک یا سان ناوک اوسا یتھ خاندانس مز کا نفر یہ سانہ زندگی ہن عالم اللہ تعالیٰ فرماون کہ یتھ کٹ یہ بوس یہ پت واپس یوان کی یس انسان یمی سٹیج یس انسان یس زمینس مز بوت یہ مکلیو ہاں اخ ز پشت نیچو یا پت بیاک یم ہیکن امس نا یکی یاد کرت لیکن یم پت بتھی جنریشن آس یمن تہ آس نا اہن پت ناو یاد کی یہ اللہ تعالیٰ فرمان ون صرف یہ کہ اکس چیزس مز بات کہ دمو پن ناو کرو پن زندگی کرو اللہ تعالیٰ سن مرضی مطابق یہ کہ کرو بسر تی اللہ تعالیٰ فرمان کہ اللہ تعالیٰ چھو بے وفا کی اللہ تعالیٰ چھو پنس وعدس پہ بالکل کار بن اگر تی اللہ تعالیٰ سن مرضی مطابق زندگی گزارو اللہ تعالیٰ چھو اللہ تعالیٰ چھو نعوذ باللہ دھوکہ دن وول کی باقی گرک تہ ہیکن دھوکہ دت قریبی سے قریبی ہیکہ دھوکہ دت پنک خونک یہ جگر امیک ٹکڑ تہ ہیکہ دھوکہ دت لیکن اس یہ دین چھو یہ ہیکہ نہ انسانس دھوکہ دت کی صرف چھ پناہ یس چھ یس حفاظت چھ سہ چھ اللہ تعالیٰ فرمان صرف یتھ چیزس مز تی چھ اللہ تعالیٰ فرمان فتراه مصفرا ان في ذلك لذكرى لاولي الالباب اللہ تعالیٰ فرمان کہ ات مز ون عقل والین ہند خاطر نصیحت کہ اکس انسانس کت مطابق پز پن زندگی گزارن پتہ چھ اللہ تعالیٰ یتھ آیتس مز فرمان افمن شرح اللہ صدره للاسلام فهو على نور من ربه کیا سو یم سون دل کھول اللہ تعالیٰ نے اسلام کے خاطر فهو على نور من ربه سچ پنس رب سن طرف نورس پہ آسان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماؤن کہ یعنی شرح صدر اسلام شرح صدر کیا گو نبی پاک صلی اللہ علیہ وسلم تمس جواب دیوان دپن چھس شرح صدر گو یہ اللہ تعالیٰ چھ دلس مز اخ نور تراون کہ اور امس چھ اسلامس کن قرآنس کن یہ کہ دلچسپی بڑھن یہ چھ دیوان گژھن قرآن پاک مساجدن ہن نمازن ہن اور نبی پاک پت صاحب ون نبی پاک صلی اللہ علیہ وسلم اے نبی پاک صلی اللہ علیہ وسلم یہ نور اس کت کون تر فکر اس کور یہ اللہ تعالیٰ نور عطا نبی پاک صلی اللہ علیہ وسلم چھس ونان کہ فرمان چھک نبی پاک صلی اللہ علیہ وسلم یہ چھ دنیاہس لت دیوان امی چھ دنیا مشن گسن یہ چھ ترجیح دیوان آخرتس یہ چھ ترجیح دیوان اللہ تعالیٰ سندس دینس اور یہ چھ بطور ضرورت یہ دنیا پکناون یہ چھ بطور مقصد یہ دنیا پکناون کی تی اللہ یہ نبی پاک صلی اللہ علیہ وسلم دعان مز یہ دعا کرن اللہ مشرح صدری للاسلام اے ربا میون دل کھول اسلام کے خاطر باقی یہ سخت دل آس تمس تر فکر یہ قرآن کیا چھو قرآن پاک کی تعلیمات کیا چھو قرآن پاکس برونہ کن بہت کیا چھو اوے صحابی تم راتس اکی آیت پڑھن تمن اس تمن اس امچ بچھ ژلان کی اس دپو یہ پاگل پن اکی آیت پڑھن لیکن تہندس دلس مز امہ اکہ آیت ست حرارت پید گسن یمن اس تسلیح یون یہ آیت مکلاونس کی یہ اللہ تعالیٰ فرمان فہو علی نور من ربہ فویل للقاسیۃ قلوبہم من ذکر اللہ ویل چھ تمس دلس خاطر یہند دل سخت آمت بناون اللہ تعالیٰ سن ذکر برو سخت دل کس گو تمس فکر ترن کہ قرآن کیا گو قرآن پاک کی تعلیمات کیا گئی تمس گرس مز بہن حمامس مز بہن یہ واریہ زبردست باسن توے چھ نبی پاک صلی اللہ علیہ وسلم فرمان اللہ تعالیٰ حس گژھ نرم دل منگن
سُہ نرم دِل یُس اللہ تعالیٰ سٕنٛدۍ خوفہٕ وِزِ کھوژِ، یُس قۄرانہِ پاک کہِ تِلاوتہٕ وِزِ قریٖب گژھِ، یُس دُنیاہِکیو حادِثاتو وِزِ اللہ تعالیٰ ہَس پناہ منٛگہِ، اللہ تعالیٰ ہَس گژھِ بار بار یہِ دِل منٛگُن. یہِ چھُ دِل چھُ سورُے کینٛہہ. اَوَے چھِ نبی پاک صلی اللہ علیہ وسلم فرمان اِنی اعوذ بِکَ مِن قلبِ لا یخشا. نبی پاک صلی اللہ علیہ وسلم دَپان اے رۄبا بہٕ چھُسے پناہ منٛگان تَمہِ دِل نِش یَتھ پٮ۪ٹھ نہٕ خوف تٲری آسہِ کینٛہہ، یُس نہٕ کھوژان دِل آسہِ کینٛہہ. لِہٰذا أسۍ وٕچھو دُنیاہَس منٛز یۄس میجارٹی وٕنکیٚس ییٚکیاہ سانٮ۪ن دِلَن ہِنٛز چھِ، سانٮ۪ن دِلَن چھُنہٕ اَثر وٕنکیٚس گژھان کینٛہہ. أسۍ چھِ سٲری یہِ شِکایت کَران اے رۄب ییٚکیٛاہ اَسہِ نہ حظ دِل سَکھ ییٚکیٛاہ نَرم گژھان کینٛہہ، یِم کَمہِ سۭتۍ گژھن نَرم؟ مطلب چھُ دِلَس منٛز چھُ دُنیاہُک محبت ترٛاوُن اور دیٖنُک محبت چھُ پنٛنِس دِلَس منٛز اَنُن. یہِ گوٚو ییٚکیٛاہ خشیت قلب. اور اَمِچ علامت یِہوٚے یُتھُے ایٖمان کٮ۪ن مجلِسَن کُن ییٚکیٛاہ رغبت بَڑِ، اَمہِ مطلب گوٚو أسۍ چھِ ایٖمانَس قٲبِل. تی چھُ اللہ تعالیٰ فرمان کہِ فہو علی نوٗر فویل القاصیت قلوب من ذکر اللہ اولئک فی ضلال مبین. اللہ تعالیٰ فرمان اگر تۄہہِ دُنیاہَس منٛز گُمراہ آسنو وٕچھِنۍ، یِمٕے چھِ تِم لُکھ یِم وَتہِ ڈٔلمٕتۍ چھِ، یِم ہِدایتہٕ نِش ڈٔلمٕتۍ چھِ. تہٕ یہِ چھُ اللہ تعالیٰ ایٖمانٕچ کیفیت بیان کَران، اور یہِ چھُ اللہ تعالیٰ ییٚمِچ کیفیت بیان کَران کہِ جنتِیَن خٲطرٕ کیٛاہ آسہِ، جہنمِیَن خٲطرٕ کیٛاہ آسہِ، قۄرانٕچ کیفیت کیٛاہ چھِ. باقٕے اللہ تعالیٰ دِیِن عمل کَرنُک توفیٖق. اللہُمَّ صَلِّ عَلَى مُحَمَّدٍ وَعَلَى آلِ مُحَمَّدٍ کَمَا صَلَّيْتَ عَلَى إِبْرَاهِيمَ وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا إننا آمنا فاغفر لنا ذنوبنا وقنا عذاب النار. يا الله سوين صالح كرما، يا الله سوين گناہ کرما، يا الله سوين خطا کرما. يا الله اسكر ایمانش دولت عطا، يا الله اسكر قرانش دولت عطا، يا الله اسنيزي يم دنيا با ایمان، يا الله اسنيزي يم دنيا با ایمان. يا الله يم اسمز بيمار تمن بخش شفا، يا الله شي ساري جسماني بيمار تمن بخش شفا، يا الله اشي روحاني دين کے اعتبار بیمار روحانی بیمارن بخش شفا. اے اللہ اسہِ کر اسلامُک محبت عطا، قرآن پاکُک محبت کر عطا. اے اللہ یُتھُے ییٚمہِ دُنیا نیرو اے اللہ اسہِ کٔرزِ ایمانٕچ دولت عطا، اے اللہ ایمانٕچ دولت کٔرزِ عطا. اے اللہ سٲنۍ دُعا تھو قبوٗل. وصلی اللہ تعالیٰ علیٰ.